اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ کہِ آز پَرو أسۍ بیٛاکھ اَکھ ٹاپِک، چھُ organ specific and tissue specific manifestations۔ أسۍ وٕچھو کہِ آرگَن پٮ۪ٹھ کِتھ پٲٹھۍ تہٕ ٹِشوٗوَن پٮ۪ٹھ کِتھ پٲٹھۍ چھِ یِم بٮ۪مارِ اَٹیک کَران۔ سانہِ باڈی منٛز یِم ٹِشوٗز یا آرگَنٕز چھِ، یِمَن پٮ۪ٹھ کِتھ پٲٹھۍ چھِ یِم پیتھوجَن مایکروبٕس اَٹیک کَران۔ اگر أسۍ کَمپِیَر کَرو باقیَن پیتھوجِنِک مایکروبَن سۭتۍ، یُس سٲنۍ باڈی چھِ، سُہ چھِ واریاہ لارٕج۔ اگر أسۍ وایرَس، بیکٹیٖریا یا باقٕے مایکروبٕس چھِ، اگر أسۍ تِمَن سۭتۍ کَرو کَمپِیَر، تہٕ تِہِنٛز باڈی مُطٲبِق چھِ سٲنۍ باڈی واریاہ large. There are many possible regions, tissues or organs where a pathogen microbe can go and stay. واریاہ تِم پاسِبٕل، مطلب، تِم ٹِشوٗز چھِ یا تِم جایہِ چھِ سانہِ باڈی منٛز یا تِم آرگَنٕز چھِ سانہِ باڈی منٛز، ییٚتہِ اَکھ یہِ پیتھوجِنِک مایکروب گژھان چھِ تہٕ بیٚہوان چھِ، پَنٕنۍ جاے چھِ بَناوان۔ یِم مُختٔلِف سپیٖشیٖز چھِ، یِم ہسا یِم مایکروب، ڈِزیٖز کازِنٛگ مایکروبٕس چھِ، یِم مایکروبَن ہٕنٛز مُختٔلِف سپیٖشیٖز، یِم چھِ اِوالو گژھان تہٕ یِم چھِ موٗو کران، پَتہٕ واتان بیٚیَن پارٹس باڈی ہٕنٛدٮ۪ن، مطلب، جِسمہٕ کٮ۪ن باقیَن حِصَن منٛز چھِ یِم واتان۔ یِژ پٲرۍ یِم پارٹس منٛز وٲتۍ، یِہٕنٛز سِلیکشَن چھِ کَنیکٹِڈ گژھان to their point of entry، کہِ یِم کَپٲرۍ ژایہِ باڈی منٛز۔ مطلب، اگر ہسا یُتھُے یِم أکِس باڈی منٛز اٮ۪نٹَر چھِ گژھان، تَتہِ چھِ یِم سٹے کران، تَتہِ چھِ یِم میچُریشَن کران، تَتہِ چھِ یِم، مطلب، پَنٕنۍ کاپیٖز بَناوان۔ تہٕ مگر تَتھ پٮ۪ٹھ چھِ یہِ تِہٕنٛز سِلیکشَن چھِ کَتھ پٮ۪ٹھ ڈِپٮ۪نٛڈ کہِ یِہُنٛد اٮ۪نٹرٛی آف پویِنٛٹ کَپٲرۍ اوس، یِم کَپٲرۍ ژایہِ اَتھ باڈی منٛز۔ وٕچھو کینٛہہ فِو کیسِز چھِ اَسہِ نِش۔ If disease causing microbe enter with air, that is the nose. دَپان اگر یہِ مایکروب یُس ہسا یہِ بٮ۪مٲرۍ پھٔہلاوان چھِ، یہِ ژاو سانہِ باڈی منٛز اَیرَس سۭتۍ، that means کہِ نَستہِ مٔنٛزۍ ژاو، they are likely to go to the lungs. تیٚلہِ گژھِ یہِ سیوٚدُے کوٚت؟ نَستہِ منٛز، which cause tuberculosis of the lungs، یُس کیٛاہ چھِ کران؟ ٹی بی کِمَن؟ لنٛگسَن۔ یِمَن أسۍ وَنان چھِ کیٛاہ؟ لنٛگٕس کَتھ چھِ وَنان؟ شوٗشَس۔ یُس ہسا شوٗشَس منٛز کیٛاہ چھُ گژھان؟ اگر ہسا مایکروب اَژِ سیوٚدُے نَستہِ کِنۍ ہواہَس سۭتۍ، یہِ چھُ گژھان لنٛگسَن منٛز تہٕ تَتہِ چھِ یہِ ٹی بی کران کرٛیٹ۔ اگر if the pathogenic microbe enter through mouth، وۄنۍ اگر یہِ مایکروب ژاو کَمہِ مٔنٛزۍ؟ ٲس مٔنٛزۍ ژاو یہِ microbe, they are likely to stay in the lining of the gut. یہِ چھُ گژھان گٹھَس منٛز تہٕ تَتہِ کیٛاہ چھِ یہِ کران کٲم؟ تہٕ تَتہِ ہسا چھِ ٹایفایڈ کازِنٛگ بیکٹیٖریا یا یہِ پیتھوجَن، یہِ چھُ سیوٚدُے واتان کوٚت؟ لِورَس منٛز۔ تہٕ تَتہِ کیٛاہ چھِ یہِ کران؟ یُس یہِ وایرَس چھُ آسان، یہِ ہسا چھِ کاز کران جوینڈٕس، یَتھ أسۍ وَنان چھِ کانٛبَے۔ چھا؟ بیٛاکھ چھِ أسۍ وٕچھان، یُس ہسا یہِ ملیریا کازِنٛگ مایکروبٕس چھِ، are transmitted through mosquito bite and move to the liver and then to RBCs. دَپان یُس ہسا یہِ ملیریا چھُ وَنان، أسۍ وَنان چھِ ملیریا بٮ۪مٲرۍ یُس ہسا چھِ، یہِ ہسا چھِ کرٛیٹ کران اَکھ ماسکِٹو، یَتھ أسۍ وَنان چھِ موہ، مگر اَمہِ خٲطرٕ چھُ آسان، تۄہہِ چھُ پَتہ جெنڈر فیٖمیل ماسکِٹو، یہِ چھِ آسان ریسپانسِبٕل۔ یِژ پٲرۍ سُہ ژوٚپ چھِ دِوان کہِ سُہ چھُ خوٗن ژٕہان أمِس اِنسانَس، تہٕ پَتہٕ چھِ یہِ کٲم کران، پَتہٕ چھِ یہِ واتان لِورَس منٛز، تہٕ تَمہِ پَتہٕ چھِ یہِ گژھان RBCزَن منٛز۔ یِتھَے پٲٹھۍ یُس ہسا یہِ وایرَس یَتھ کاز چھُ کران، یَتھ أسۍ وَنان چھِ برٛین فیٖوَر، یہِ چھُ اٮ۪نٹَر گژھان باڈی منٛز تھرٛوٗ ماسکِٹو بایِٹ۔ یہِ تہِ چھِ ماسکِٹو سٕنٛز، یِژ پٲرۍ ماسکِٹو ژوٚپ چھِ دِوان، تَمہِ سۭتۍ چھِ یہِ باڈی منٛز گژھان اٮ۪نٹَر تہٕ پَتہٕ چھِ یہِ تَتہِ کران اِنفیکٹ کَتھ؟ برٛینَس۔ یِم چھِ مطلب تِم وَتہٕ یَپٲرۍ ہسا کٕم یِم مایکروبٕس چھِ گژھان تہٕ یِم چھِ ٹِشوَن تہٕ بیٚیہِ آرگَنَن پٮ۪ٹھ اَٹیک کران۔ کینٛژَن کیسَن منٛز چھُ اَسہِ وٕچھمُت، یُس ہسا یہِ ٹِشوٗ سپیسفِسٹی اِنفیکشَنٕز چھِ، اَمہِ سۭتۍ کیٛاہ چھُ کران؟ جنرل سیٖمِنٛگ چھِ یِوان اَمہِ سۭتۍ اِفیکٹ، مطلب کینٛہہ اِفیکٹ چھِ أسۍ یِمَن وٕچھان۔ ایٚگزامپٕل چھِ أسۍ وٕچھان، اگر أسۍ وٕچھو HIV infection, یُس وایرَس چھُ، یہِ چھُ گژھان HIVیَس منٛز، کیٛاہ چھُ گژھان؟ ہیوٗمَن اِمیوٗنو وایرَس منٛز۔ یُس ہسا وایرَس چھُ، یہِ چھُ گژھان اِمیوٗن سِسٹَمَس منٛز، یُس سانہِ باڈی ہُنٛد اَکھ ڈِفٮ۪نٕس میکَنِزٕم چھُ، تہٕ تَتہِ چھُ یہِ ڈیمیج کران it's function. گوٚو، کینٛہہ اِفیکٹٕس یِم ہسا HIVیِکۍ یا ایڈسٕکۍ چھِ، یِم چھِ، کیٛازِ باڈی چھِنہٕ آسان فایٹ، مطلب باڈی منٛز چھِنہٕ تیٖژاہ ریزِسٹٮ۪نٕس آسان کہِ یہِ کَرِ ہے فایٹ یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن اِنفیکشَنَن ہُنٛد، یِم أسۍ فیس چھِ ایوری ڈے کران۔ آز تہِ چھِو تُہۍ وٕچھان، یُس یہِ وایرَس چھُ چلان، کہِ دَپان چھِ یۄس ییٖژاہ اِمیوٗنِٹی آسہِ، سۄ ہسا ہیٚکہِ اَتھ سۭتۍ تیٖژاہ لٔڑِتھ۔ اگر سٲنۍ باڈی زیادٕ اِمیوٗنِٹی آسہِ، تٔمِس گژھِ نہٕ معموٗلی، مطلب، تِمو لۄکٹیو چیٖزو سۭتۍ کینٛہہ، سُہ گژھِ نہٕ دۄہَے دۄہَے گژھِ نہٕ تٔمِس زُکام کینٛہہ، دۄہَے دۄہَے گژھِ نہٕ تٔمِس چھٲتۍ خراب کینٛہہ۔ کیٛازِ؟ سٲنۍ باڈی چھِ کران پرٛوڈیوٗس اینٹی باڈیٖز۔ یِم اینٹی باڈیٖز لڑان چھِ یِمَن اینٹیجَنَن سۭتۍ۔ اگر کانٛہہ تہِ فارِن پارٹِکَل سانہِ باڈی منٛز اَژان چھِ، whether it may be virus, bacteria یا بیٚیہِ تہِ کانٛہہ مایکرٛوب، سٲنۍ باڈی چھِ پرٛوڈیوٗس کران اینٹی باڈیٖز، تہٕ یہِ چھِ یِمَن سۭتۍ، مطلب، لڑان، تہٕ أسۍ چھِنہٕ ہٮ۪کان بٮ۪مارٮ۪ن ہُنٛد شِکار زیادٕ گٔژھِتھ کینٛہہ۔ گوٚو، یہِ چھِ ڈِپٮ۪نٛڈ سٲنِس اِمیوٗن سِسٹَمَس پٮ۪ٹھ۔ گوٚو، اِمیوٗن سِسٹَم، یوٗتاہ سانہِ باڈی ہُنٛد ڈِفٮ۪نٕس سِسٹَم سٹرانٛگ آسہِ، تیوٗتاہ ہیٚکہِ نہٕ اَسہِ بٮ۪مٲرۍ زیادٕ اَٹیک کٔرِتھ کینٛہہ۔ یوٗتاہ اَسہِ اِمیوٗن سِسٹَم ویٖک آسہِ، اِمیوٗنِٹی ویٖک آسہِ، تیوٗتاہ چھِ أسۍ زیادٕ گژھان کیٛاہ، بٮ۪مار۔ أسۍ چھِ وٕچھان کہِ لۄکٕٹۍ لۄکٕٹۍ سُمال کولڈ، مطلب، سُہ چھِ بَنان، خۄدا رٔچھِن، معموٗلی زُکام چھِ بَنان نمونیا، یَس اِمیوٗنِٹی ویٖک آسہِ۔ اگر معموٗلی ماینر گٹ اِنفیکشن آسہِ، سُہ چھُ پرٛوڈیوٗس کران، ڈہیریا گژھان، بٕلڈ لاس گژھان۔ الٹِمیٹلی چھُ، مطلب، زیادٕ اِنفیکشن سۭتۍ ہسا چھِ لُکھ مَران، یِم سفر چھِ آسان گٔمٕتۍ HIV AIDS سۭتۍ۔ گوٚو، یہِ چھُ سانہِ خٲطرٕ واریاہ ضروٗری کہِ اَسہِ پَزِ یہِ یاد تھاوُن کہِ یُس ہسا سیویرٹی یِمن ڈِزیٖز مینِفیسٹیشن ہٕنٛز، یہِ چھِ ڈِپٮ۪نٛڈ اَتھ پٮ۪ٹھ کہِ نمبر آف مایکرٛوبٕس کۭتیاہ چھِ تٕہٕنٛز باڈی منٛز، تٕہٕنٛز باڈی منٛز کۭتیاہ نمبر آف مایکرٛوبٕس چھِ۔ اگر نمبر آف مایکرٛوبٕس چھِ واریاہ سُمال، تہٕ ڈِزیٖز مینِفیسٹیشنز یہِ چھِ ماینر تیٚلہِ آسان، مطلب، تیٚلہِ ہیٚکہِ کَمٕے ٲسِتھ۔ اگر تٕہٕنٛز باڈی منٛز مایکرٛوبٕس زیادٕ جاے چھےٚ کٔرمٕژ، تہٕ تیٚلہِ چھِ ڈِزیٖز ہٮ۪کان سیٖویَر بٔنِتھ۔ گوٚو، اگر مایکرٛوب آسہِ کَمٕے باڈی منٛز ژامُت، that means کہِ اینٹی باڈیٖز آسہِ پرٛوڈیوٗس گٔمژٕ باڈی منٛز، تِمو آسہِ تٔمِس سۭتۍ یہِ ڈِفٮ۪نٕس میکَنِزم آسہِ کوٚرمُت، کٲشِر پٲٹھۍ اورٕ آو کَمٕے، یورٕ درٛاے زیادٕ، یِمو کوٚرُکھ پانہٕ ؤنۍ فایٹ تہٕ اَتھ منٛز آو، مطلب، سانہِ باڈی پٮ۪ٹھ پیوٚو نہٕ تیوٗت اثر کینٛہہ۔ اگر وۄنۍ مایکرٛوبو ٲسٕکھ أنٛدرٕ زیادٕ جاے بَنٲومٕژ، گوٚو، ڈِزیٖز ہسا چھِ سیٖویَر بَنان، یہِ ہسا چھِ خطرناک بَنان، اِوٕن کہِ یہِ ہسا چھِ لایف تھرٛیٹنِنٛگ بَنان۔ گوٚو، اِمیوٗن سِسٹَم ہسا چھِ اَکھ میجَر رول کَران اَتھ منٛز پٕلے، یہِ ہسا چھِ اَکھ میجَر فیکٹَر یُس ہسا ڈِٹرمایِن چھِ کَران اَسہِ نمبر آف مایکرٛوبٕس کۭتیاہ چھِ سٔروایوِنٛگ باڈی منٛز۔ گوٚو، اَسہِ پَزِ پَنٕنۍ اِمیوٗنِٹی بَڑاوٕنۍ، اَسہِ پَزِ پَنُن اِمیوٗن سِسٹَم سٹرانٛگ کَرُن، تاکہِ أسۍ ہٮ۪کو نہٕ معموٗلی یِمو بٮ۪ماریو سۭتۍ، معموٗلی معموٗلی اِنفیکشَنو سۭتۍ ہٮ۪کو نہٕ أسۍ شِکار گٔژھِتھ کِہیٖنۍ۔ السلام علیکم۔